اَکھ سوال چھُ مےٚ، یُس حظ وٕنکیٚن یوٗتھ چھُ وٕنکیٚن ڈرٛگسَس سۭتۍ، یِہُنٛد خٲطرٕ کیٛاہ میسیج چھِ؟ یِمن خٲطرٕ چھِ یِہوٚے میسیج کہِ ییٚتٮ۪ن یہِ چھُ پریشان چھُ وٕنکیٚن چھُ نوجوان قوم، مطلب پریشان۔ اگر یہِ چھُ گژھان ڈاکٹرس نِش، یہِ چھُ گژھان طبیٖبس نِش، یہِ چھُ گژھان، مطلب باقٕے، أمِس چھُنہٕ علاج مِلان کینٛہہ۔ أمِس کیٛازِ چھُنہٕ مِلان علاج؟ اُہُنٛد قٲیِد اوس، اُہُنٛد رہنما اوس قرآن شریٖف۔ کیٛازِ قرآنن ووٚن، دوٚپُن، "ألا بذكر الله تطمئن القلوب۔" اگر اے اِنسان، اگر ژٕ پریشان چھُکھ، شراب چھُنہٕ چانہِ پریشٲنی دوٗر کینٛہہ۔ مغربی تہذیٖبی لباس چھِ، مثال کے طور پر بہٕ وَنہٕ تۄہہِ، یَتھ طریٖقَس اَسہِ ممٲنیت چھِ کٔرمٕژ رسوٗلِ کریٖم صلی اللہ علیہ وسلم، سُے طریٖقہٕ دیُت۔ اَوَے چھِ وٕنکیٚن سٲنۍ بَچہِ شرابَس کُن زیادٕ، نشَس کُن زیادٕ، ڈرٛگسَس کُن زیادٕ۔ بس، اگر کٲنٛسہِ پَنُن بَچہِ بَچاوُن آسہِ، شراب نِش آسٮ۪س بَچاوُن، ڈرٛگسہٕ نِش آسٮ۪س بَچاوُن، سون قٲیِد چھُ سُہ۔ کیٛازِ مےٚ ووٚن گۄڈَے، نبی پاکو فرمو، پنٛنٮ۪ن اولادَن دِیِو ترٛےٚ تربیت، محبتِ نبی۔ ییٚلہِ أکۍ سٕنٛدِس بَچَس منٛز نبی سُنٛد طریٖقہٕ، نبی سٕنٛز سُنت اپنایہِ سُہ، سُہ کَرِ نہٕ شرابَس سۭتۍ ٹچ کینٛہہ۔ ییٚلہِ أکِس سُنٛد بَچہِ اہلِ بیتَن ہٕنٛز محبت رَٹہِ، سُہ روزِ نہٕ پَتہٕ شرابَس سۭتۍ کینٛہہ۔ ترٛیٚیِم چیٖز گٔے قرآنٕچ تعلیٖم۔ أسۍ چھِ 20-20 ساس، 30-30 ساس ٹیوٗشن سینٹرن اندر گالان، لَچھ رۄپیہِ چھِ گالان، مگر ییٚلہِ سٲنِس بَچَس قرآنِ مجیدٕچ پَے چھَس نہٕ آسان کِہیٖنۍ، قرآنِ مجید، سٲنِس بَچَس چھَنہٕ پَیی سورہ یاسین کیٛاہ گوٚو، سٲنِس بَچَس چھَنہٕ پَیی سورہ بقرہ کیٛاہ گوٚو، سٲنِس بَچَس چھَنہٕ پَیی سورہ مُلک گوٚو کیٛاہ۔ لہذا یِمَن دربارَن یِمو آے أسۍ، یِمو دِژ اَسہِ أکیٛاہ، اگر بہٕ کٲنٛسہِ وٕنکیٚن کِس، یِمو شاہِ ہمدانَن دِژ اَسہِ اورادِ فاتحہ۔ سانٮ۪ن گَرَن اندر چھُ ہر کٲنٛسہِ فون، مگر اورادِ فاتحہ تہٕ دعایہِ صبح چھُنہٕ کینٛہہ۔ ییٚلہِ سانٮ۪ن گَرَن اندر قرآن کوٚرُکھ بنٛد اور اَوَے گوٚو شراب عام، اَوَے گوٚو ڈرٛگٕس عام، اَوَے چھُ وٕنکیٚن نیٚچوٗ ماجہِ ماران، موج چھِ نیٚچِس ماران، خاندار چھُ خاندارنہِ ماران اور خاندار چھُ خاندارنہِ ماران۔ لہذا پننٮ۪ن بچن دِیِو قرآنٕچ تعلیٖم دِیوُکھ اور یِمن دِیِو محبتِ نبیِچ تعلیٖم اور بیٚیہِ دِیوُکھ سُے مِشن یُس ییٚتہِ شاہِ ہمدانن پھٲلو۔ اور واللہ باللہ ہٲیِتھ چھُس، یہِ چھُ قرآن و سُنت کہِ حوالہٕ چھُس بہٕ یہِ پیغام دِوان کہِ سٲنۍ بچہِ نہ چٮ۪ن شراب، نہ چٮ۪ن ڈرٛگٕس۔ اگر اللہ تعالیٰ بچٲیِن، کٲنٛسہِ چھُ آسان تپھ یا چھِ انفیکشن گژھان چھاتہِ، تٔمِس چھِ دِوان انجیکشن ڈاکٹر، دَپان چھُس، یہِ چھُ انفیکشنُک، چھاتہِ انجیکشنُک دوا۔ یِتھَے کٲٹھۍ چھُ سانٮ۪ن جوانن دوا قرآن، سانٮ۪ن جوانن چھُ دوا اورادِ فاتحہ، سانٮ۪ن جوانن چھُ دوا قرآن، نبی سُنٛد محبت، اولیاء کرام محبت۔ ییٚلہِ جوان سٕنٛدِس محبتس، کیٛازِ قرآنن تہِ کُنہِ چھُ پریشان چھُ وٕنکیٚن چھُ نوجوان قوم، مطلب پریشان۔ اگر یہِ چھُ گژھان ڈاکٹرس نِش، یہِ چھُ گژھان طبیٖبس نِش، یہِ چھُ گژھان، مطلب باقٕے، أمِس چھُنہٕ علاج مِلان کینٛہہ۔ أمِس کیٛازِ چھُنہٕ مِلان علاج؟ اُہُنٛد قٲیِد اوس، اُہُنٛد رہنما اوس قرآن شریٖف۔ کیٛازِ قرآنن ووٚن، دوٚپُن، "ألا بذكر الله تطمئن القلوب۔" اگر اے اِنسان، اگر ژٕ پریشان چھُکھ، شراب چھُنہٕ چانہِ پریشٲنی دوٗر کینٛہہ، بلکہِ یہِ چھُے ژےٚ جہنمس کُن نِوان۔ ژٕ پَر قرآن، ژٕ گژھکھ دُنیاہَس منٛز تہِ آباد اور عقباہَس منٛز تہِ۔ قرآنن ووٚن یی، "ألا بذكر الله تطمئن القلوب۔" ییٚلہِ ژٕ خۄداے سٕنٛز ذِکِر کَرَکھ اور چٲنۍ غم پریشٲنی سورُے دوٗر کَرِ رۄبِ کاینات۔ بوٗزتن پروردگار اُمت کٮ۪ن جوانن کٔرِن ہدایت، اُمت کٮ۪ن یِم تہِ جوان ڈرٛگسَس اندر، شرابَس اندر چھِ مُبتلا، تِمن کٔرِن ہدایت اور تِمن کٔرِن پروردگار، تِمن کٔر ہدایت۔ لاسٹَس پٮ۪ٹھ نیرنَس پٮ۪ٹھ یِہوٚے اَکھ میسیج، یِم وَنان چھِ، یہِ چھُ شرک، یہِ چھُ بدعت۔ تِمن چھُس بہٕ نوجوانن، یِم وَنان چھِ آستان گژھُن چھُ بدعت، یِم وَنان چھِ شرک چھُ گژھان، تِمن چھِ میانہِ طرفہٕ اکھ میسیج، لاسٹٕچ میسیج ییٚمہِ پیج تھرٛوٗ۔ تیٚلہِ ؤنۍ تو أسۍ کٔمۍ بنٲے مُسلمان؟ اَسہِ اوٚن دیٖن اولیاء کرامو۔ ییٚمۍ أسۍ کلمہٕ پرنٲے، ییٚلہِ أسۍ تِہُنٛدُے طریٖقہٕ مٔشراوو، ییٚلہِ أسۍ، مطلب، ییٚمۍ أسۍ پرنٲے شاہِ ہمدانن، بُلبُل شاہ کشمیٖری رحمتہ اللہ تعالیٰ علیہ کلمہ لا الہ الا اللہ محمد رسول۔ ییٚلہِ أسۍ سُے طریٖقہٕ مٔشراوو، گوٚو اَسہِ کوٚر پیوند شاہِ ہمدانن، اَسہِ کوٚر علمدارِ ملکِ کشمیٖرن پیوند۔ ییٚلہِ أسۍ یہِ طریٖقہٕ مٔشراوو، تیٚلہِ چھِنہٕ أسۍ مُسلمان۔ کیٛازِ؟ اولادِ رسول اوس۔ لہذا یِم دَپان شرک بدعت، تِمن گوٚژھ دَپُن، تُہۍ کٔمۍ پرنٲوٕ کلمہٕ؟ تۄہہِ کُس آوٕ یور؟ یِہُنٛد حق ہیٚکہِ نہٕ اَسہِ نکھٕ ؤسِتھ تا دور قیامتس اندر، تا دور قیامتس۔ باقی والسلام، السلام علیکم ورحمۃ اللہ۔